السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت سلامت۔ دوستو، کشمیٖرس منٛز چھِ وٕنکیٚس اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان۔ سۄ ویٖڈیو کلپ چھِ کشمیٖر چٮ۪ن کینٛژن کورٮ۪ن ہٕنٛز۔ شرم چھُ یِوان سۄ ویٖڈیو کلپ وٕچھِتھ، بالکل چھُنہٕ انسانس برداشٕے گژھان کہِ کوکُن چھُ سون کشمیٖر پکان۔ دوستو، یتھ ویٖڈیوس منٛز برونٛہہ پکنہٕ برونٛہہ چھُ تۄہہِ میانہِ طرفہٕ سارنٕے رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو وٕچھزیو تُہۍ اینڈس تام، تِکیازِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کٮ۪ن لُکن تہٕ کشمیٖر کٮ۪ن پیرنٹن ہٕنٛدِ خٲطرٕ واریاہ زیادٕ اہم۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھو کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب تہٕ سۭتی کٔرزیو بیل آیکن پریس تہٕ ویٖڈیو کٔرزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، کشمیٖرس منٛز چھِ آز کینٛژن کورٮ۪ن ہٕنٛز انسٹاگرام لایوُک اکھ ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان۔ اتھ لایوس منٛز چھِ یِم کورِ آسمٕژ اکھ أکِس لیٚکہٕ ژاران، اکھ أکِس بُرٕ بل ونان، تِم کلام کران یِم نہٕ انسان ہیٚکہِ یتھ ویٖڈیوس منٛز ؤنتھٕے۔ بیٚیہِ یِم نفر یہِ لایو چھِ ٲسمٕتۍ وٕچھان، تِمن خلاف چھِ ٲسمٕتۍ تِم الفاظ کران یتھ منٛز یِم شرمہٕ حیٲیِکۍ سٲری حد چھِ پار کران۔ دوستو، اکہِ طرفہٕ چھِ سانہِ تِم بیٚنہِ یِم زن اصل کامٮ۪ن کُن لٔگِتھ پننِس مٲلِس ماجہِ ہُنٛد ناو روشن چھِ کران۔ دوستو، أسۍ کرو یِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ دُعا، اللہ تعالیٰ کٔرِنۍ یِمن ہدایت اسہِ سان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو تیوٗتاہ، مگر یہِ ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ چینل تہِ کٔرزیو سبسکرایب۔ بیٚیہِ کیٛاہ راے چھِ تُہنٛز یتھ ویٖڈیوس مُتعلق، سُہ ؤنۍزیو تُہۍ اَسہِ کمنٹس منٛز ضروٗر۔ مِلو أسۍ نٔیِس أکِس ویٖڈیوس منٛز، توٚتام تۄہہِ سارنٕے خۄدا حافظ۔